پیٖر رحمتہ اللہ علیہ سٕنٛدِس درگاہہِ پٮ۪ٹھ۔ تہٕ وٕنکٮ۪ن لایِو یِنُک مقصد کہِ پننٮ۪ن ناظریٖنن، آز چھُ 24 جوٗن چھُ آز، تہٕ 24 جوٗن چھُ آسان اُہُنٛد وۄرُس۔ تہٕ وۄرثس منٛز چھِ آز ییٚتہِ دوٗرِ علاقہٕ پٮ۪ٹھ آمٕتۍ آز خلق، تہٕ تِم چھِ نذر و نیاز تہٕ بیٚیہِ ییٚتہِ لنگر چھُ آسان، لنگرس منٛز بِہِتھ۔ تو لہذا پننٮ۪ن ناظریٖنن، وٕچھن والٮ۪ن سان گُزٲرِش کہِ یہِ چھُ صحنِ پاک سورُے، سورُے صحنِ پاک۔ تہٕ ییٚمہِ سایڈٕ چھُ لنگر یتھ آسان، ییٚمہِ سایڈٕ چھُ لنگر یتھ۔